تُہنٛدِس ذہنس منٛز آسہِ اکثر یہِ سوال یِوان، ییٚمہِ ساتہٕ أسۍ برٛیڈٕچ کانٛہہ تہِ ریسپی بناوان چھِ، أسۍ چھِ برٛیڈس یِم سایڈ ژھٕنان الگ کٔرِتھ، تہٕ یِمن سایڈن کیٛاہ چھِ کران أسۍ؟ تہٕ أسۍ ہاوو تۄہہِ آز یتھ ویڈیوس منٛز یِمن برٛیڈ کٮ۪ن سایڈن کیٛاہ ہٮ۪کو أسۍ بنٲیِتھ، اکھ کیٛاہ سنیک بنہِ یِمن، یُس زن واریاہ مزٕدار، ہیلدی آسہِ تہٕ بیٚیہِ یُس واریاہ بہتریٖن سنیک آسہِ۔ یہِ سنیک ہٮ۪کو أسۍ چاے سۭتۍ کٔرِتھ تہٕ چاے سۭتۍ استعمال کٔرِتھ، تہٕ بچن گژھِ واریاہ خۄش یہِ۔ یہِ گژھِ سارنٕے یہِ پسندیدٕ سنیک، یہِ آسہِ واریاہ ٹیسٹی سنیک۔ أسۍ نِمو بیسن، تہٕ بیسن نِمو أسۍ 3-4 چمچہٕ أکِس باولہِ منٛز، چوٗنٛکہِ اَسہِ چھِ کمٕے یِم سلایسز، یِم برٛیڈ سلایسز، اَمِکۍ سایڈ یِم، تہٕ أسۍ نِمو 4 چمچہٕ بیسن۔ تہٕ اَتھ کَرو أسۍ کٲم، اَتھ ترٛاوو أسۍ آب منٛز۔ آب ترٛاوو نہٕ زیادٕ أسۍ کینٛہہ، بَناوو أسۍ تھِن پیسٹ بَناوو أسۍ۔ تقریٖباً گژھِ یہِ تیوٗتاہ تھِن آسُن، اَتھ گژھِ کوٹِنٛگ گژھِ کھسٕنۍ اَصٕل پٲٹھۍ، یہِ گژھِ دَرُن یِمَن پیٖسَن پٮ۪ٹھ، یہِ گژھِ نہٕ زیادٕ توٚن تہِ بَنُن کینٛہہ، نہ گژھِ زیادٕ موٚٹ تہِ روزُن کِہیٖنۍ یہِ۔ تہٕ اَتھ کَرو أسۍ یہِ فُل مِکسچَر بَناوو أسۍ، یہِ پیسٹ بَناوو أسۍ۔ اَتھ یِم لَمپٕس آسَن وغیرہ آسَن، یِم پھٔلۍ پھٔلۍ آسَن، تِم تہِ گژھن نہٕ اَتھ روزُن کِہیٖنۍ۔ یہِ گژھِ اَکھ تھِن پیسٹ بَنُن، ییٚمِچ کوٹِنٛگ أسۍ یِمَن برٛیڈ پیٖسَن کَرو۔ تہٕ بیسَن چھُ واریاہ رِچ اِن آیرَن، تہٕ بیسَن چھُ واریاہ ہیلدی۔ تہٕ بیسَن چھُ آسان، یہِ چھُ مَٹر چھِ أسۍ کھٮ۪وان، مَٹر، سَبٕز مَٹر، یہِ چھُ ہۄکھنٲیِتھ آسان، تہٕ اَتھ چھِ بَناوان یِم سُہ اوٹ ہیوٗ بَناوان، تٔتھۍ چھِ وَنان أسۍ بیسَن۔ تہٕ بیسَن چھِ بَنٲنی مَٹرَسٕے۔ مَٹرُک اوٹ یُس چھُ آسان، تَتھ چھِ وَنان بیسَن۔ تہٕ یِم سلایس نِمو أسۍ، یِم برٛیڈ سلایس یِم سایڈٕکۍ چھِ اَسہِ، یِمَن کَرو أسۍ کوٹِنٛگ اَمہِ بیسنٕچ۔ تَمہِ پَتہٕ کَرو أسۍ کٲم، تہٕ أسۍ نِمو پین اَکھ، پین منٛز ترٛاوو أسۍ کٲشُر تیٖل، تہٕ اَتھ منٛز کَروکھ یِم أسۍ شیلو فرٛاے۔ یِم چھِ ترٛاوٕنۍ الگ الگ، دوٗر دوٗر ترٛاوٕنۍ، تاکہِ یِم چِپکَن نہٕ پانہٕ ؤنۍ کینٛہہ۔ تہٕ میٖڈیَم فٕلیم تھاوو أسۍ، یا تھاوو کَم فٕلیم، زیادٕ فٕلیم چھِنہٕ تھاوٕنۍ کِہیٖنۍ، یِم دَزَن تِتھ پٲٹھۍ۔ یُس زَن بیسَن کوٹِنٛگ یِمَن کٔر اَسہِ، سُہ دِیہِ نہٕ یِمَن بِلکُل دَزنہٕ کِہیٖنۍ۔ یِم یِن آرام سان گژھن یِم فرٛاے، تہٕ یہِ بَنہِ اَکھ بہتریٖن اَکھ سنیک اَکھ، یُس چاے سۭتۍ کَرو استعمال، یا یِتھ پٲٹھۍ ہٮ۪کو أسۍ کھٮ۪تھ أسۍ یہِ۔ تہٕ اَتھ ہٮ۪کو أسۍ چاٹ مصالہٕ تہِ یہِ ترٛٲیِتھ بیسَنَس منٛز، تَمہِ سۭتۍ گژھِ مزیٖد مَزٕ اَتھ۔ مگر اَسہِ کوٚر نہٕ چاٹ مصالہٕ استعمال کینٛہہ، تُہۍ ہیٚکِو کٔرِتھ چاٹ مصالہٕ استعمال اَتھ۔ تہٕ کَرو یِم أسۍ فرٛاے آرام سان۔ اَتھ چھِ اَسہِ پھِرَن دِنۍ آرام سان بیٚکہِ سایڈٕ تہِ چمچہٕ سۭتۍ، تاکہِ یہِ ساروِیو سایڈو گژھِ یہِ فرٛاے گژھُن اَصٕل پٲٹھۍ۔ تہٕ تیٖتِس کالَس چھِ اَسہِ پیارُن، ییٖتِس کالَس اَتھ برٛاوُن کَلَر گژھِ۔ برٛاوُن کَلَر گژھنہٕ پَتہٕ کَڑو أسۍ نٮ۪بَر یِم أسۍ تہٕ کَروکھ یِم سٔرٕو أسۍ۔ یِم کَڑوکھ أسۍ تیٖلہٕ منٛز نٮ۪بَر، تہٕ تیٖلہٕ منٛز نٮ۪بَر کٔڑِتھ ترٛاوو گۄڈٕ یِم ٹِشوٗ پیپرَس پٮ۪ٹھ أسۍ، تاکہِ یُس مزیٖد اگر تیٖل آسہِ یِمَن کینٛہہ، سُہ گژھِ یِمَن ڈرٛاے، تَتھ پٮ۪ٹھ ڈرٛاے اَپ گژھِ یِمَن، تہٕ یِمَن گژھِ واریاہ خوٗبصوٗرت مَزٕ تہٕ بیٚیہِ گژھِ یِمَن لُک تہِ اَصٕل، یِمَن گژھِ نہٕ تیٖل روزُن سۭتۍ کینٛہہ۔ تہٕ اَمہِ پَتہٕ گژھِ یِمَن کٲم، یِم گٔے برٛاوُن، تقریٖباً لٔگۍ برٛاوُن یِم گژھنہِ، یِم کَرَکھ یِم سٔرٕو، کَڑوکھ یِم نٮ۪بَر یِم أسۍ آرام سان۔ یِم تیٖل کَرَکھ أسۍ اَتھ منٛز، تھاوون أسۍ چھانہِ منٛز تھاوَکھ یِم، تاکہِ یہِ تیٖل پَشپہِ یِمَن پَتھر أتھۍ منٛز، أتھۍ پینہِ منٛز۔ تہٕ یُس مزیٖد تیٖل آسہِ، سُہ گژھِ یِمَن ٹِشوٗ پیپرَس منٛز ڈرٛاے۔ تَمہِ پَتہٕ کَرو أسۍ یِم باولہِ منٛز سٔرٕو۔ تُہۍ وٕچھِو کیُتھ بہتریٖن ریسپی بَنایہِ، کٕہٕنۍ چیٖز چھُنہٕ ضایع گژھان۔ کِچنَس منٛز یُس کانٛہہ چیٖز آسہِ، ضایع گژھِ نہٕ کَرُن تہِ کِہیٖنۍ تہٕ بیٚیہِ چھُنہٕ گژھان ضایع تہِ کِہیٖنۍ۔ تہٕ اَتھ تہِ بَنے اَکھ اَسہِ اَصٕل اَکھ سنیک اَسہِ، یُس تُہۍ ہیٚکِو ٹرٛاے کٔرِتھ۔ تہٕ یہِ بَنہِ بِلکُل کَم ٹایمَس منٛز، واریاہ کَم وقتَس منٛز بَنہِ یہِ، تہٕ بیٚیہِ آسہِ واریاہ مَزٕدار سنیک آسہِ یہِ۔ بَڑٕ ماشاء اللہ زبردست کَلَر گوٚو یِم، بیٚیہِ بَنے یِم کرسپی، بَنے یِم اَکھ، یِم بَنے کرسپی، یِم آسَن نرم بِلکُل کِہیٖنۍ، یِم آسَن کرسپی، کرنچی لُک گوٚو یِمَن۔ تہٕ یُس زَن بیسَن چھُ، بیسَن چھُ ہیلدی، تۄہہِ ووٚنوُ گۄڈَے، بیسَن منٛز چھُ آسان آیرَن، بیسَن چھُ واریاہ مُفیٖد کھٮ۪نہٕ باپَتھ، بیسَن ہٮ۪کو استعمال کٔرِتھ أسۍ، تہٕ بیسَنَس چھِ واریاہ ہیلتھ بٮ۪نِفِٹٕس تہِ۔ تہٕ بیسَنَس منٛز کوٚر اَسہِ تیار اَسہِ یہِ، تُہۍ ہیٚکِو یہِ توٚملہٕ ٲٹِس منٛز تیار کٔرِتھ، یا اگر اَسہِ کارن فلور آسہِ، کارن فلور تہِ ہٮ۪کو أسۍ استعمال کٔرِتھ، تہٕ بیسَن چھُ آپشنل۔ بیٚیہِ خۄدایَس حوالہٕ، السلام علیکم۔